We have made friends with Tom. اسہِ چھِ ٹامس سۭتۍ دوستی کٔرمٕژ۔ اسہِ چھِ ٹامس سۭتۍ دوستی کٔرمٕژ۔ Choose between these two. یِمو دۄیو منٛزٕ کر تہٕ اکھ پسند۔ یِمو دۄیو منٛزٕ کر تہٕ اکھ پسند۔ Please lend me your car. مہربٲنی کٔرِتھ دِ تہٕ مےٚ پنٕنۍ گٲڑۍ۔ مہربٲنی کٔرِتھ دِ تہٕ مےٚ پنٕنۍ گٲڑۍ۔ We have had plenty of snow this year. یُہُس پیٚو سٮ۪ٹھاہ زیادٕ شیٖن۔ یُہُس پیٚو سٮ۪ٹھاہ زیادٕ شیٖن۔ He accepted the job. تٔمۍ ہا رٔٹ یہِ نوکری۔ تٔمۍ ہا رٔٹ یہِ نوکری۔ Something's wrong with my email. میٲنِس ای میلس چھُ کیٛاہ تام گڑبڑ گوٚمُت۔ میٲنِس ای میلس چھُ کیٛاہ تام گڑبڑ گوٚمُت۔ Are you coming with me? ژےٚ چھُے مےٚ سۭتۍ یُن؟ ژےٚ چھُے مےٚ سۭتۍ یُن؟ This cake is sweet. یہِ کیک چھُ موٚدُر۔ یہِ کیک چھُ موٚدُر۔ I am 16 years old. بہٕ چھَس 16 ؤرِش۔ بہٕ چھُس 16 وُہُر۔ I hope that you will get well soon. بہٕ چھُس آش کران زِ ژٕ گژھکھ جلدی ٹھیٖک۔ بہٕ چھُس آش کران زِ ژٕ گژھکھ جلدی ٹھیٖک۔